متا کٔرتو ظُلم یتھ محرمس اندر، متا کٔرتو ظُلم ؤری کِس ؤریس، مگر یتھ منٛز چھُ خصوٗصی ظُلم کران۔ کیٛاہ؟ ولكن الله حبب إليكم الإيمان۔ یِمن متعلق ژٕ فٲصلہٕ کرن وول چھُکھ بنان، یِمن متعلق ژٕ کمنٹ پیش کرن وول چھُکھ بنان، یِمن متعلق ژٕ تنقید کرن وول چھُکھ بنان، یِمن متعلق ژٕ زبان درٲدی کرن وول چھُکھ بنان، تِمن متعلق چھُے رۄب کران بیان۔ دپان چھِ، ژےٚ چھُے ٹوٹھ بدل، تِمن چھُے ٹوٹھ بدل۔ تِمن کیٛاہ چھُے ٹوٹھ؟ ولكن الله حبب إليكم الإيمان۔ تِمن اوسُے رۄبن تھوٚومُت محبوب کائناتس اندر صرف ایمان۔ تِمو کوٚرُے ایمان خٲطرٕ وطن تہِ قربان، شہر تہِ قربان، عیال تہِ قربان، پراپرٹی تہِ قربان، لۄکچار تہِ قربان، جوٲنی تہِ قربان، مال و جائیداد تہِ قربان۔ ولكن الله حبب إليكم الإيمان۔ تِمن اوسُے ساروی کھۄتہٕ ٹوٹھ ایمان۔ وزينه في قلوبكم۔ تِہنٛدٮ۪ن دِلن ٲسٕے کلاے کٔرمٕژ رۄبن، تِہنٛدۍ دِل ٲسی رب العالمینن کٔرمٕتۍ مزین تہٕ منور۔ کمہِ سۭتۍ؟ تِہنٛدٮ۪ن دِلن منٛز اوسُے کوٗٹ کوٗٹ کے بٔرِتھ یہِ ایمان۔ کمن؟ صحابہ کبار رضوان اللہ تعالی علیہم۔ تِمن کیٛاہ؟ وَكَرَّهَ إِلَيْكُمُ الْكُفْرَ وَالْفُسُوقَ وَالْعِصْيَانَ۔ تِمن اوسُے کفر ناپسند، تِمن ٲسی بٔڑۍ گۄناہ ناپسند، تِمن ٲسی لۄکٕٹۍ گۄناہ ناپسند۔ أُولَٰئِكَ هُمُ الرَّاشِدُونَ۔ لفظ تھٲیزیو یاد۔ رۄب فرماوان، یِمے گٔے ہدایت یافتہٕ۔ ہدایت یافتن ہٕنٛدِ خٲطرٕ چھُ بیٛاکھ لفظ تہِ، أُولَٰئِكَ هُمُ الْمُهْتَدُونَ۔ یِمے گٔے ہدایت یافتہٕ۔ مگر رۄب فرماوان، أُولَٰئِكَ هُمُ الرَّاشِدُونَ۔ یِمو حق پرٛزنوو، یِمو ہدایت پرٛزنوو، راشدون۔ یِمو حق پرٛزنوو، یِمو ہدایت پرٛزنوو، پتہٕ روٗدۍ ڈٔٹِتھ، پتہٕ روٗدۍ مضبوٗط ہدایتس پٮ۪ٹھ، یا رسول اللہ صلی اللہ علیہ وسلم۔ رۄب فرماوان، یِمن اوسُے مےٚ خصوٗصی کرم کوٚرمُت، یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ جماعت چھے نہٕ عام جماعت، چھُنہٕ ژےٚ ہیوٗ تہٕ مےٚ ہیوٗ مُسلمان۔ فضلا من اللہ و نعمہ۔ سورہ حجرات پٔرۍتو، فضلا من اللہ و نعمہ۔ یہِ چھُ یِمن پٮ۪ٹھ رب العالمین سُنٛد فضل تہٕ احسان۔ رۄب فرماوان، واللہ علیم حکیم۔ بٕے رۄب چھُس زانان کُس کتھ قٲبِل۔ یِم بنٲے مےٚ پٔزۍ پٲٹھۍ وفادار و وفاشار۔ یہِ حکمت تہِ زانان پانے رۄب، یہِ علم تہِ تھاوان پانے رۄب۔ یِم بنٲیِن پتہٕ پتہٕ پکن وٲلۍ، یِم بنٲیِن سادن وٲلۍ، یِم بنٲیِن وفادار اسلامس تہٕ محمد رسول اللہ صلی اللہ علیہ۔ مگر یتھ رٮ۪تس منٛز مت کر تہٕ تِم چیٖز ہائی لائٹ، ییٚمہِ سۭتۍ یِہنٛدِس وقارس تہٕ مقامس چھُ کُنہِ قٕسمُک کانٛہہ تنقید تہٕ تنقیٖص سپدان۔ اگر کوٚرُتھ، یِمن گژھِ نہٕ نۄقصان۔ یِمن رۄبن برونٛٹھٕے ووٚنمُت، رضی اللہ عنہم ورضوا عنہ۔ نۄقصان کوٚرُتھ پننِس دیٖنس، نۄقصان کوٚرُتھ پننِس ایٖمانس۔ کیازِ رۄب فرماوان، ییٚمۍ یِمن سۭتۍ بغض تھوو، تٔمۍ تھوو بغض محمد رسول اللہ صلی اللہ علیہ۔ اہل سنت والجماعت والٮ۪ن ہُنٛد چھُ عقیدت تہٕ اعتقاد، حبہم ایمان، یِمن سۭتۍ محبت تھاوُن چھُ ایمان۔ کیٛاہ چھُ؟ ایمان۔ یِمن سۭتۍ محبت تھاوُن چھُ احسان۔ یِمن سۭتۍ محبت تھاوُن چھِ نیکی۔ وبغضہم کفر ونفاق۔ یِمن سۭتۍ بغض تھاوُن چھُ کفر، یِمن سۭتۍ بغض تھاوُن چھُ منافق کرُن پنُن پان پیش۔ یِمن سۭتۍ گژھِ محبت تھاوُن۔ یہِ جماعت چھِ سۄ جماعت، والزمہم کلمۃ التقوی۔ رۄب فرماوان، مےٚ اوس یِہنٛدٮ۪ن دِلن منٛز ترٛوومُت تقوی، یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم ٲسۍ مےٚ لٲزم بنٲومٕتۍ۔ کمہِ خٲطرٕ؟ تقوی خٲطرٕ۔ مگر تُہۍ سٔنِو، سُہ چھُ سورہ فتح، سورہ آیت نمبر 26، وَأَلْزَمَهُمْ كَلِمَةَ التَّقْوَى۔ مےٚ اوس یِہنٛدِ خٲطرٕ لٲزمی بنوومُت تقوی۔ وَكَانُوا أَحَقَّ بِهَا وَأَهْلَهَا۔ رۄب دپان، یِم ٲسۍ امہِ ایمانٕکۍ تہٕ تقوہٕکۍ حقدار۔ کتھ تھٲیِو یاد، یِم ٲسۍ امِکۍ حقدار، یِم ٲسۍ اتھ لایق۔ اللہ اکبر۔ یِم ٲسۍ ایمانس لایق، یِم ٲسۍ تقوہس لایق، یِم ٲسۍ خوٗبصوٗرتی لایق، یِم ٲسۍ تھزرس لایق، یِم ٲسۍ وقارس لایق، یِم ٲسۍ اسلامس قٲبِل، یِم ٲسۍ اطاعتس قٲبِل، یِم ٲسۍ فرمانبردٲری قٲبِل، یِم ٲسۍ وفادٲری قٲبِل، یِم ٲسۍ وفا شعٲری قٲبِل، یِم ٲسۍ قٲبِل۔ رضی اللہ عنہم ورضوا۔ یِمنٕے شُبہے، یِم گٔے رٲضۍ رۄبس تہٕ یِمن گوٚو رٲضۍ ذاتِ پاکہِ حضرت اللہ جل شانہ۔